اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ وۄمید زِ تُہۍ ٲسِو بالکل ٹھیٖک پٲٹھۍ۔ تہٕ وٕنکیٚنَس پَرناو بہٕ کلاس سٔتمہِ جمٲژ ہٕنٛدٮ۪ن بَچَن کٲشِر کِتاب۔ تہٕ گوٚبرو، یُس سون سبق چھُ، سُہ چھُ ٹیلی وِجن۔ تہٕ یَتھ ٹیلی وِجنَس پوٚر اَسہِ راتھ کینٛہہ سبق۔ تہٕ آز چھُ اَسہِ پَرُن پیج نمبر 56 تہٕ لاسٹُک پیرا چھُ کَرُن گوٚبرو، یُس یَتھ پیجَس پٮ۪ٹھ لاسٹُک پیراگرٛاف چھُ، اَتہِ پٮ۪ٹھ چھُ کَرُن شروٗع۔ ٹیلی وِجن چھُ ریڈیو کھۄتہٕ زیادٕ پیچیدٕ۔ ریڈیو چھُ صرف بوزنُک چیٖز۔ ٹیلی وِجن چھُ وُچھنُک تہِ تہٕ بوزنُک تہِ۔ اَتہِ چھِ کَن تہِ أچھو دۄنوَیو کٲم کران۔ ٹیلی وِجنٕکہِ ذٔریعہٕ چھِ تصویٖر ترٛٮ۪ن مرحلن اندر اَکہِ جایہِ پٮ۪ٹھ بیٚیِس جایہِ تام واتان۔ گۄڈٕنِکِس ڈِلیٖٹِڈ سپیس مرحلس منٛز چھُ ٹیلی وِجن کیمرہ تتھ پروگرامس تصویٖر تُلان یُس ہاونہٕ آسہِ۔ دوٚیمِس مرحلس منٛز چھُ ٹیلی وِجن ٹرانسمیٹر یِمن تصویٖرن لہرن ہٕنٛدِ ذٔریعہٕ تہٕ ہوہَس منٛز دوٗر دوٗر تام سوزان۔ ترٛیٚیمِس مرحلس منٛز چھِ یِم لہر سانٮ۪ن ٹیلی وِجن سیٹن اندر واتان تہٕ أسۍ چھِ سُہ پروگرام تِتھے پٲٹھۍ وُچھان یِتھ پٲٹھۍ گۄڈٕنِکِس مرحلس منٛز تتھ تصویٖر آیا تُلنہٕ۔ ٹیلی وِجن کیمرہ چھُ تصویٖرن ٹُکرٕ ٹُکرٕ کران، مگر ٹیلی وِجن سیٹُک تصویٖر ٹیوٗب چھُ یِمن ٹُکرن دُبارٕ جوٗڑۍ جوٗڑۍ اکھ مُکمل تصویٖر بناوان۔ یہِ تصویٖر ٹیوٗب چھُ ٹیلی وِجن سیٹس اندر آسان تہٕ یِہوٚے چھُ تصویٖرن ہٕنٛز ہوٲیی لہر تہِ رٹان۔ ٹیلی وِجن سٹوڈیو چھُ سُہ جاے یتھ منٛز پروگرام سپدان چھِ۔ یہِ چھُ اکھ کھُل ڈوٚل تہٕ بوٚڑ کمرٕ آسان، تیوٗت بوٚڑ زِ ہرگاہ اتھ اندر کانٛہہ ڈرامہ پیش کرنہٕ خٲطرٕ قلعہٕ یا مکان آسہِ ہاونہٕ، تمیُک سیٹ گژھِ اتھ منٛز لٲگِتھ ہٮ۪کُن۔ اِکڑ گژھن تہٕ اورٕ یور پھیرِتھ، تھوٗرِتھ تہِ نژن وٲلۍ نٔژِتھ دوٗرِتھ ہٮ۪کٕنۍ۔ وۄنہِ چھِ سٹوڈیوَس منٛز یوت پروگرام تیار کرنہٕ یِوان، بلکہِ کھُلہٕ مٲدانن منٛز تہٕ دوٗر جاین سپدن وٲلۍ پروگرام تہِ چھِ پیش یِوان کرنہٕ۔ ٹیلی وِجن ییٚمہِ قٕسمٕچ لہر ہوہَس منٛز دوٗر دوٗر تام سوزان چھِ، تِم چھِ سیٚدِ سیوٚد برٛونٛہہ کُنُے پکان۔ ہرگاہ یِمن وَتہِ منٛز کانٛہہ ٹھوٚر یی، مِثالے کانٛہہ تہِ تھٔز عمارت یا تھوٚد بال، تیٚلہِ چھِنہٕ یِم برٛونٛہہ کُن ہٮ۪کان پٔکِتھ۔ اَوَے مۄکھٕ چھُ ٹیلی وِجن سٹیشنُک ایریل، یُس ہوہَس اندر لہر سوزان چھُ، کُنہِ تھزِ جایہِ بناونہٕ یِوان۔ پروگرام زیادٕ دوٗر واتناونہٕ خٲطرٕ چھِ ریلے سٹیشن بناونہٕ یِوان۔ ریلے سٹیشن گوٚو سُہ سٹیشن یُس پروگرام پیش کرن والہِ اصلی سٹیشن چٮ۪ن تصویٖرن پننہِ ذٔریعہٕ تہٕ بیٚین ہن برٛونٛہہ کُن پکنہٕ دِیہِ۔ گوٚو یوٚتام تہِ پَرو۔ ٹیلی وِجن چھُ ریڈیو کھۄتہٕ زیادٕ پیچیدٕ۔ دَپان گوٚو یُس ٹیلی وِجن چھُ، یہِ چھُ ریڈیو کھۄتہٕ زیادٕ پیچیدٕ۔ کیٛازِ چھُ ریڈیو کھۄتہٕ زیادٕ پیچیدٕ؟ ریڈیو چھُ صرف بوزنُک چیٖز۔ ٹیلی وِجن چھُ وُچھنُک تہٕ بوزنُک تہِ۔ اَتہِ چھِ کَن تہٕ أچھ دۄنوَے کٲم کران۔ دَپان گوٚو ریڈیو چھُ صرف بوزنُکُے چیٖز، وۄنۍ اگر أسۍ ٹی وی چھُ اَنُن، ٹی وی یَس پٮ۪ٹھ چھِ أسۍ وُچھِتھ تہِ ہٮ۪کان تہٕ بوٗزِتھ تہِ ہٮ۪کان۔ یعنی کہِ اَتھ چھِ لگان أچھَن ہٕنٛز ضروٗرت تہِ تہٕ کَنَن ہٕنٛز ضروٗرت تہِ۔ ٹیلی وِجنٕکۍ ذٔریعہٕ چھِ تصویٖرن ترٛٮ۪ن مرحلن منٛز اندر اَکہِ جایہِ پٮ۪ٹھ بیٚیِس جایہِ تام واتان۔ دَپان گوٚو یُس أسۍ ٹیلی وِجنہٕ ذٔریعہٕ چھِ وُچھان کانٛہہ تہِ شکل، دَپان یہِ چھِ مگر گژھان ترٛٮ۪ن مرحلن منٛز۔ گۄڈٕنیُک مرحلہٕ کیٛاہ گوٚو؟ ڈِلیٖٹِڈ سپیس۔ دَپان گۄڈٕنِکِس چھِ وَنان أسۍ ڈِلیٖٹِڈ سپیس۔ اَتھ منٛز کیٛاہ چھُ گوٚبرو گژھان؟ یہِ مرحلس منٛز چھُ ٹیلی وِجن کیمرہ تَتھ تصویٖرس تُلان یُس ہاونہٕ آسہِ آمُت۔ گۄڈٕنیتھ چھُ گوٚبرو، یعنی کہِ یُس ڈِلیٖٹ سپیس چھُ، تَتھ منٛز چھُ یِوان کانٛہہ تہِ پروگرام، یعنی کہِ تَتھ چھُ یِوان کرنہٕ ویٖڈیو۔ ییٚمہِ ساتہٕ تَتھ ویٖڈیو چھُ گژھان، تَمہِ پَتہٕ کیٛاہ چھُ گژھان تَتھ گوٚبرو؟ یُس ہاونہٕ آسہِ۔ دوٚیمِس مرحلَس منٛز چھِ ٹیلی ویژن ٹرانسمیٹر یِمَن تصویٖر لہرَن ہٕنٛدِ ذٔریعہٕ ہواہَس منٛز دوٗر دوٗر تامَتھ واتان۔ اَمہِ پَتہٕ چھُ گوٚبرو یِہوٚے یُس اَسہِ ویٖڈیو اوس تُلمُت یا یُس اَمہِ جایہِ پیش آو، سُہ چھُ پَتہٕ گوٚبرو گژھان دوٚیمِس مرحلَس منٛز لہرَن منٛز، لہرَن گوٚو ہواہَس منٛز، دَپان یُتھ یہِ دوٗر دوٗر یِن سوزنہٕ۔ ترٛیٚیِمِس مرحلَس منٛز چھِ یِم لہر سانٮ۪ن ٹیلی ویژن سیٹَن اَندَر واتان۔ یعنی کہِ گوٚبرو ییٚمہِ ساتہٕ گۄڈٕنیتھ گوٚو تُل اَسہِ یہِ اَتھ ویٖڈیو تہٕ کوٚر پیش، پَتہٕ ییٚمہِ ساتہٕ یہِ دوٚیِم مرحلہٕ، یِم چھِ گژھان ہواہَس منٛز، واتان چھِ دوٗر دوٗر، تہٕ ترٛیٚیِمِس مرحلَس منٛز چھِ سانٮ۪ن ٹی وی یَن اَندَر واتان گوٚبرو یِم شکل تہٕ یہِ آواز۔ تہٕ أسۍ چھِ سُہ پروگرام تِتھَے پٲٹھۍ وٕچھِتھ، یِتھ پٲٹھۍ گۄڈٕنِکِس مرحلَس منٛز تَتھ تصویٖر آیے تُلنہٕ۔ گوٚو پَتہٕ چھِ ہٮ۪کان أسۍ یِتھَے پٲٹھۍ وٕچھِتھ، یِتھ پٲٹھۍ یعنی کہِ گۄڈٕنٮ۪تھ اَتھ ویٖڈیو تُلُکھ، تَمہِ پَتہٕ ییٚلہِ سانٮ۪ن ٹی وی یَن، أسۍ چھِ ہٮ۪کان برابر تِتھَے پٲٹھۍ وٕچھِتھ، یِتھ پٲٹھۍ یِمو چھُکھ آسان گۄڈٕنٮ۪تھ تُلمُت۔ ٹیلی ویژن کیمرا چھِ تصویٖرن ٹُکرٕ ٹُکرٕ کران، مگر ٹیلی ویژن سیٹُک تصویٖر ٹیوٗب چھُ یِمن ٹُکرن دُبارٕ جوٗڑِتھ جوٗڑِتھ اکھ مُکمل تصویٖر بناوان۔ دَپان یُس گوٚبرو ٹیلی ویژن کیمرا چھُ نا، دَپان یہِ چھُ اکھ ٹُکرٕ، یعنی کہِ یُس یہِ تصویٖر چھِ، یہِ چھِنہٕ اورٕ یِوان أکی ساتہٕ کینٛہہ، یہِ چھِ یِوان بلکہِ کیٛاہ، یِتھ پٲٹھۍ مان ژٕ، کمٕے کمٕے، أڑہن أڑہن أڑہن۔ مگر یُس اَتھ أنٛدرٕ چھُ یہِ پِکچر ٹیوٗب آسان سٲنِس ٹی وی یَس، دَپان گوٚبرو یہِ چھُ اَتھ جوڑان۔ کَتھ؟ یِمَن تصویٖرَن جوڑان تہٕ بَناوان چھُ اَصٕل پٲٹھۍ، ہاوان بیٚیہِ پروگرام۔ یہِ تصویٖر ٹیوٗب چھُ ٹیلی ویژن سیٹَس اَندَر آسان تہٕ یِہوٚے چھُ تصویٖرَن ہٕنٛز ہوٲیی لہر تہِ رَٹان۔ گوٚو یُس یہِ تصویٖر ٹیوٗب چھُ نا، یہِ چھُ سٲنِس ٹی وی یَس آسان أنٛدٕرۍ کِنۍ تہٕ یِہوٚے چھُ دَپان رَٹان یِم لہر وہر۔ یعنی کہِ یِم ہواہَس منٛز یِم پروگرام چھِ آسان، یِم چھِ رَٹان یِہوٚے۔ ٹیلی ویژن سٹوڈیو چھُ سۄ جاے یَتھ منٛز پروگرام سپدان چھُ۔ یہِ چھُ اکھ کھُلہٕ ڈُل تہٕ بوٚڑ کمرٕ آسان، تیوٗتاہ بوٚڑ زِ ہرگاہ اَتھ اندر کانٛہہ ڈرامہ پیش کرنہٕ خٲطرٕ قلعہٕ یا مکان آسہِ ہاوُن، تَمیُک سیٹ گژھِ اَتھ منٛز لٲگِتھ ہٮ۪کُن۔ دَپان گوٚبرو ٹیلی ویژن کمرٕ یُس چھُ، یَتھ منٛز یہِ ٹیلی ویژن سٹوڈیو کمرٕ، دَپان یہِ چھُ آسان تیوٗتاہ بوٚڑ۔ دَپان اگر اَسہِ اَتھ منٛز کانٛہہ ڈرامہ یا کانٛہہ کینٛہہ، دَپان بوٚڑ قلعہٕ اگر اَسہِ آسہِ ہاوُن، دَپان سُہ یعنی کہِ سُہ سیٹ گژھِ تَتھ منٛز واتُن، یوٗتاہ چھُ بوٚڑ کمرٕ آسان۔ اِکڑ گژھن اورٕ یور پھیٖرِتھ ہٮ۪کَن، پھیٖرِتھ تھوٗرِتھ ہٮ۪کَن تہٕ نَژَن وٲلۍ نٔژِتھ دوٗرِتھ ہٮ۪کَن۔ دَپان یعنی کہِ گژھِ تیوٗتاہ وۄنۍ کہِ یَتھ اگر یِم ہسا اَتھ منٛز پَتہٕ اگر ڈرامہ یی ہاونہٕ، تَتھ منٛز یِم آسَن یِم نَژَن وٲلۍ، تِم گژھن یا ایٚکڑ وٲلۍ آسَن، تِم اورٕ یورٕ پَکَن وٲلۍ، یعنی کہِ یِم اَتھ منٛز نَژَن وٲلۍ چھِ، تِم چھِنہ اورٕ یورٕ آسان پَتہٕ دوران۔ یوٗتاہ بوٚڑ کمرٕ گژھِ آسُن کہِ یِم گژھن آرام سان ہٮ۪کَن اورٕ یورٕ دوٗرِتھ۔ وۄنۍ چھِ سٹوڈیوَس منٛزے یوت پروگرام تیار کرنہٕ یِوان۔ دوٚپ، وۄنۍ چھِنہٕ یِوان صرف سٹوڈیوَس منٛز پروگرام تیار کرنہٕ کینٛہہ، بلکہِ کیٛاہ چھُ یِوان کرنہٕ؟ بلکہِ کھُلہٕ مٲدانَن منٛز تہٕ دوٗر جایَن سپدَن وٲلۍ پروگرام تہِ چھِ پیش کرنہٕ یِوان۔ تِم وٕچھِ کھُلہٕ مٲدانَن منٛز یا دوٗر جایہِ اگر پروگرام آسَن پیش کرٕنۍ، تِم تہِ چھِ یِوان۔ یا یِتھ پٲٹھۍ گوٚو تُہۍ چھِو وٕچھان، میچ چھُ آسان، تِمَن کیٛاہ چھُ دوٗری تُلان یِتھ پٲٹھۍ ویٖڈیو، پَتہٕ تِم گژھان یُس کَتھ منٛز ہواہَس منٛز، تَتہِ پٮ۪ٹھ یِوان پَتہٕ سانٮ۪ن ٹی وی یَن منٛز۔ ٹیلی ویژن یِم قٕسمٕچ لہر ہواہَس منٛز دوٗر دوٗر تام سوزان چھِ، تِم چھِ سیٚدِ سیوٚد برٛونٛہہ کُن پَکان۔ ہرگاہ یِمَن وَتہِ منٛز کانٛہہ ٹھوٚر یی، مِثالے کانٛہہ تھٔز عمارت یا تھوٚد بال، تیٚلہِ چھُنہٕ یِم برٛونٛہہ کُن ہٮ۪کان پٔکِتھ کِہیٖنۍ۔ دَپُکھ یِم ٹیلی ویژن لہر چھِنہ گوٚو، یِم چھِ پَکان سیٚدِ سیوٚد۔ یعنی کہِ تۄہہِ آسِوٕ وُچھمُت یُس یِتھ پٲٹھۍ، یعنی کہِ یِم چھِ پَکان سیٚدِ سیوٚد، یِم چھِنہٕ کھسان ہیوٚر اورٕ یور کینٛہہ۔ دَپان یِم، وۄنۍ اگر یِمَن کانٛہہ بُتھِ تھوٚد مکان یی یا تھوٚد بال یی، تیٚلہِ چھِنہٕ ہٮ۪کان یِم برٛونٛہہ کُن پٔکِتھ کینٛہہ۔ اَوَے مۄکھٕ چھُ ٹیلی ویژن سٹیشنُک ایریل، یَس ہواہَس اندر لہر سوزان چھِ، چھِ کُنہِ تھزِ جایہِ بناونہٕ یِوان۔ تہٕ تَوَے چھُ یِوان اَمیُک یُس یہِ چھُنہ گوٚبرو یِوان ٹاوَر، یعنی کہِ یُس انٹینا ٹاوَر چھُ، یہِ چھُ یِوان تھزِ جایہِ لاگنہٕ۔ تہٕ یُتھ سۭتۍ سۭتۍ ہیٚکہِ پروگرام گٔژھِتھ۔ پروگرام زیادٕ دوٗر واتناونہٕ خٲطرٕ چھِ ریلے سٹیشن بناونہٕ یِوان۔ ریلے سٹیشن گوٚو سُہ سٹیشن یُس پروگرام پیش کرن وٲلۍ اصلی۔ دَپان گوٚبرو، تَوَے چھُ یِوان بناونہٕ ریلوے سٹیشن، اَمہِ خٲطرٕ چھُ یِوان گوٚبرو ریلے سٹیشن بناونہٕ۔ دَپان ریلے سٹیشن گوٚو سُہ ییٚتہِ پٮ۪ٹھ أسۍ پروگرام نشر چھِ کران۔ تہٕ تصویٖرن ہٕنٛدۍ پننہِ ذٔریعہٕ تہٕ بیٚین ہٕنٛدۍ برٛونٛہہ کُن پَکان، ییٚمہِ سۭتۍ ہسا یہِ أسۍ تصویٖر چھِ ہٮ۪کان دوٗر دوٗر تام واتنٲیِتھ۔ گوٚبرو، آز گوٚو یُتُے، صُبحس پَرو أسۍ ییٚمہِ برٛونٛہہ کُن۔ بِہِو خۄدایَس حوالہٕ، خدا حافظ۔